اس تریاو کن حدس تان فکر اللہ رب العزت سن کن تو یکتا سن رب سن توحید آیا اس کن حدس تان سمجھ گو مسلمانو اس اوس وین یہ کنر اپنائیت اللہ رب العزت سن عبادات انجام دیت پنن معاملات پنن اخلاقیات سنبھالیں کیز اس گس وین دنیا اندر بنن باقین ہند خطر آئیڈیل تو نمون کیز یوس ربن اس پہ فضل تو احسان کورمت مسلمانو ورنہ یمو چشمو وچمت واریاہ بڑ بار افسر بڑ بار ملازم بڑ بار بزنس مین مگر تمن چھن ون یہ توحیدچ کت سمجھ ترمز گو یس ژےٚ تہٕ مےٚ یہ توحیدچ کت سمجھ ترمز اگر اس بعض اوقات ریڑس دک دِوان وٲلی آسان اگر اس بعض اوقات موزوٗرۍ کران کران اتھن ہٹھ تہِ آسان کھٔتمٕتۍ مگر اس پٮ۪ٹھ اوس یہ رب سُنٛد فضل تہٕ کرم احسان مگر اتھ تُل اسہِ ناجٲیز فٲیدٕ اس دو وۄنۍ میلے سرٹیفکیٹ جنتٕچ وۄنۍ چھِنہٕ مےٚ معاملات سنبھالٕنۍ وۄنۍ چھِنہٕ مےٚ اخلاقیات سنبھالٕنۍ گو اس بنے اللہ رب العزت بچین یم زن باقی مسلمان یمن یہ کت اس فکر ترمز کی اس بنے تہند گمراہی سبب ویدر یو بلیو اور ناٹ کیس تم ونان تم دپان ہے یمے گئی توحید پسند یمے گئی رب سیوت عبادت کرن ول یمے گئی نماز گزار وچ سا گرس مز کیا حساب چھس وچ سا معاملہ کیا چھس وچ سا دھوکہ بازی وچ سا اپوز وچ سا کت کت سودی کاربارس اندر چھ مبتلا تو یہ ونی مے رب سن کنر گو تم دوران خطا اس مسلمانوں خطا یمس کت تر فکر تم سی خطا زیادہ تم سی خطا کیز تم دو بس میں میلے سرٹیفکیٹ تم سنبھال پتہ پن معاملات تم سنبھال پتہ پن اخلاقیات